نمازِ آیاتُک طریٖقہٕ بیان کرُن۔ نمازِ آیات کر چھِ یِوان پرنہٕ، کِتھ کٔنۍ چھِ یِوان پرنہٕ، کۄس سوٗرٕ ہٮ۪کو أسۍ نمازِ آیاتس منٛز پٔرِتھ؟ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم، الحمد للہ وصلی اللہ علی اہلہا۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زَن تۄہہِ پتہ چھِ، أزکِس درسَس منٛز چھِ اَسہِ نمازِ آیاتُک طریٖقہٕ بیان کرُن کہِ نمازِ آیات کر چھِ یِوان پرنہٕ، کِتھ کٔنۍ چھِ یِوان پرنہٕ۔ گۄڈٕنٮ۪تھ وٕچھو أسۍ نمازِ آیات کر چھِ یِوان پرنہٕ۔ نمازِ آیات چھِ یِوان تَمہِ ساتہٕ پرنہٕ اگر مثلاً زوٗنہِ آسہِ گرٛہُن، مثلاً آفتابَس آسہِ گرٛہُن، یا مثلاً زلزل گژھِ، یا أمِس پٮ۪ٹھ چھِ نمازِ آیات واجب گژھان۔ تہٕ یہِ نمازِ آیات کِتھ کٔنۍ چھِ یِوان پرنہٕ، اَمیُک طریٖقہٕ کرو أسۍ آز بیان۔ نمازِ آیاتس منٛز چھِ اَسہِ زٕ رکعت، پرٛٮ۪تھ رکعتہِ منٛز چھِ پانٛژھ رکوع۔ گوٚو، اَتھ دُشوٕنی آیاتن منٛز گژھِ اِنسان سُہ اکھ سوٗرٕ چوٗز کرُن، سُہ اکھ سوٗرٕ انتخاب کرُن، یتھ پانٛژھ آیات آسن۔ یہِ چھُ مخصوٗص چیٖز، کیازِ بعضی اوقاتن چھِ أسۍ وٕچھان، أسۍ چھِ سورہ قل هو اللہ احد، سورہ احد چھِ أسۍ کران انتخاب، یتھ ژورے آیات چھِ۔ پتہٕ چھِ أسۍ بسم اللہ تہِ گنٛڈان تٔتھۍ سۭتۍ، یُس زن درست چھُنہٕ کِہیٖنۍ تہِ نہٕ، بلکہِ بسم اللہ ورٲے یتھ سوٗرِ پانٛژھ آیات آسن، سُہ ہٮ۪کون أسۍ انتخاب کٔرِتھ۔ مثلاً سورہ فلق چھےٚ، مثلاً سورہ مسد چھےٚ، مثلاً سورہ قدر چھِ۔ گوٚو، یِم ترٛےٚ سوٗرٕ یا اَمہِ ورٲے کینٛہہ بیٚیہِ سوٗرٕ چھِ، یِم پانٛژن آیاتن پٮ۪ٹھ مشتمل چھِ، یِمو منٛز ہٮ۪کون أسۍ اکھ سوٗرٕ أنِتھ، اَمہِ پتن اتھ سوٗرِ پرٛٮ۪تھ آیاتہِ اکھ رکوع کٔرِتھ۔ وۄنۍ وٕچھو أسۍ طریٖقہ کار کِتھ کٔنٮ۪تھ چھِ اَسہِ نمازِ آیات انجام دِنۍ۔ نمازِ آیاتس منٛز چھَنہٕ اَسہِ اذان و اقامت کِہیٖنۍ تہِ نہٕ، بلکہِ الصلاۃ، الصلاۃ، الصلاۃ ترٛیٚیہِ لٹہِ وننہٕ پتن یہِ چھُ کٲفی اکتفا کران۔ نیت کرنہٕ پتن تکبیرۃ الاحرام، یُس زن پرٛٮ۪تھ أکِس نمازِ منٛز اَسہِ ضروٗری چھِ، تکبیرۃ الاحرام کرنہٕ پتن سورہ حمد پرُن۔ سورہ حمد یُتھُے مۄکلوو، اَمہِ پتن چھِ اَسہِ اکھ سوٗرٕ چوٗز کرٕنۍ، کانٛہہ تہِ سوٗرٕ۔ مےٚ ووٚن اوٚتانے، چاہے سورہ فلق آسہِ، سورہ مسد آسہِ یا سورہ قدر آسہِ، یۄس اکھ سوٗرٕ اَسہِ پننہِ جایہِ بہتر باسہِ، سۄ ہٮ۪کون أسۍ چوٗز کٔرِتھ۔ اَمہِ پتن سورہ حمد مۄکلاونہٕ پتن بسم اللہ الرحمن الرحیم گۄڈٕنِچ آیات، اَمہِ پتہٕ وَسہِ رُکوَس۔ ووٚتھ تھوٚد، دوٚیِم آیات، اَمہِ پتہٕ وَسہِ رُکوَس۔ ووٚتھ تھوٚد، ترٛیٚیِم آیات، اَمہِ پتہٕ وَسہِ رُکوَس۔ ووٚتھ تھوٚد، ژوٗرِم آیات، اَمہِ پتہٕ وَسہِ رُکوَس۔ یِتھَے کٔنۍ وَتھِ تھوٚد، پوٗنٛژِم آیات تہٕ وَسہِ رُکوَس۔ اَمہِ پتہٕ یُتھُے رُکوع پٮ۪ٹھ تھوٚد وۄتھِ، وَسہِ سجدس۔ گوٚو، یہِ چھِ گۄڈٕنِچ آیات۔ نمازِ آیات کِتھ کٔنۍ چھِ یِوان انجام دِنہٕ؟ گوٚو، اَتھ منٛز یۄس اَسہِ ذِکِر پَرٕنۍ چھےٚ، سۄ ہٮ۪کون أسۍ یِہوٚے سوٗرٕ، یَتھ پانٛژھ حِصہٕ گژھان آسَن، سۄ سوٗرٕ ہٮ۪کون انتخاب کٔرِتھ۔ أسۍ ہٮ۪کون نہٕ کانٛہہ سوٗرٕ یِتھَے کٔنٮ۪تھ انتخاب کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ اَمہِ پَتہٕ دوٚیِم رکعت تہِ یِتھَے کٔنٮ۪تھ، یعنی سۄ سوٗرٕ انتخاب کَرٕنۍ، یَتھ پانٛژھ آیات آسَن۔ پانٛژو آیاتو منٛز پرٛٮ۪تھ آیات اَکہِ رُکوع برونٛٹھ، پرٛٮ۪تھ آیات اَکہِ رُکوع برونٛٹھ۔ ولی دوٚیمہِ آیات منٛز چھِ گۄڈٕنِکۍ آیات نِش فرق۔ کیٛاہ فرق چھےٚ؟ یُتھُے أسۍ ٲخری آیات پَرو، وۄنۍ چھِ اَسہِ رُکوَس وَسُن۔ اَمہِ برونٛٹھ رُکوَس وَسو، گۄڈٕنٮ۪تھ چھِ اَسہِ قُنوٗت پَرُن۔ قُنوٗت پَرو، تَمہِ پَتہٕ وَسو پوٗنٛژمِس رُکوَس تہٕ ٲخرَس پَتہٕ تشہُد، تَمہِ پَتہٕ سلام۔ نمازِ آیات تمام۔ گوٚو، یہِ چھُ طریٖقہ کار نمازِ آیات ہُنٛد، یِتھ کٔنۍ زَن أسۍ نمازِ آیات انجام دِوان چھِ۔